آسن تِم بَتہٕ، اَتھ چھِ فرماوان شیخ العالم۔ ییٚلہِ مالہِ آسن تِتھی کیران، ٹنٛگ ژوٚٹۍ پَپٮ۪ن ژیرن سۭتۍ۔ ماجہِ کورِ گرِ اَتھواس کٔرِتھ نیرن، دورا دِین غٲرن سۭتۍ۔ پَلو ہۄکھن تہٕ یَنٮ۪ن گژھن، ییٚلہِ مالہِ آسی وعدٕ راتھ۔ تازٕ کٔرِتھ کہِ بابا نسیٖم غازی رحمتہ اللہ کیٛاہ چھُ اوسمُت کران اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ڈول وایان چھُ۔ وٕنکیٚنُک چھُ، تۄہہِ چھو وٕنکیٚنَس پَے وٕنکیٚنٕکۍ حالات تہِ کِتھۍ چھِ، کیٛاہ چھِ۔ بدعت مہٕ کٔرِو کھڑا کینٛہہ۔ ییٚتہِ چھِ لُکھ وَنان، ہے، یہِ چھُ شرک، شرک۔ شرک چھُنہٕ کینٛہہ۔ أسۍ چھِ مٲلِس، مول مول چھِ اَسہِ ناراض۔ مول شُرۍ چھِ اَسہِ یِہوٚے۔ کٔمِس مٲلِس اولادَس مٲلِس چھُ؟ اللہ تعالیٰ چھُ دعا کران قبوٗل۔ پروردگار کریٖمس منٛگن یِمن زیارتن پٮ۪ٹھ اور وساطت چھِ دِوان جناب حضرت بابا نسیٖم غازی رحمتہ اللہ صٲب یا اولیاء اللہ ہٕنٛز وساطت چھِ دِوان اللہ تعالیٰ چھُ۔ ییٚمہِ سۭتۍ کینٛہہ، یہِ چھُنہٕ شرک کینٛہہ۔ بہٕ چھُس وَنان، بہٕ زانن تیٚلہِ پروردگار، ییٚلہِ أسۍ واتو بابا نسیٖم غازی۔ اگر تۄہہِ فِکرِ تَرِ یہِ، تیٚلہِ سا گٔژھِو جمع لُکو۔ تیٚلہِ گٔژھِو جمع۔ یِتھ پٲٹھۍ أسۍ ییٚلہِ ہور چھِ گژھان پتہٕ عربس منٛز حج کٔرِتھ کیٛاہ وَنان؟ لبیک اللہم۔ سۭتۍ سۭتۍ تِمن دۄہن لاوُڈ سپیکر آسان کینٛہہ۔ یِم ٲسۍ کہِ تبلیغ کران، دیٖنی تبلیغ، یِم ٲسۍ تُلان سۭتۍ پننٮ۪ن خلیفن، اَمہِ ساتہٕ یِم ڈول وایان، ٹیٖن ٲسۍ وایان۔ بنان ٲسۍ مسجد کٔرِتھ، صُبحن دِوان کٲم، شام بٲگۍ گژھان مسجد منٛز امام، یَس نماز۔ الرحیم۔ السلام علیکم ناظرین، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وارٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خوشحٲلی سان۔ ناظرین، وٕنکیٚس چھِ أسۍ بالکل موجود ابو الفقراء حضرت بابا نصیب الدین غازی رحمۃ اللہ علیہ، یُس زن عرس مبارک مناونہٕ چھُ یِوان آز 14 جوٗن 2026، بروز آتھوار یہِ عرس مبارک مناونہٕ یِوان۔ تۄہہِ پاوو ژےٚ زِ یتھ عرس مبارکس منٛز چھِ مختلف دینی رسوماتن ہُنٛد انعقاد سپدان اور أتھۍ سۭتۍ سۭتۍ چھُ اکہِ رِوٲیتی تہٕ توٲریٖخی دمالہِ ہُنٛد اہتمام سپدان اور یتھ منٛز زن ڈول واینہٕ یِوان چھُ اور سۭتۍ سۭتۍ اور تتھ منٛز کینٛہہ شخصیت اکہِ رقصُک اہتمام کران چھِ اور مختلف دلیل چھِ یِمن چیٖزن ہٕنٛز۔ آز چھِ یتھ یجبارِ کِس سرزمیٖنس پٮ۪ٹھ أسۍ موجود اور زانو عرس مبارک بابا نصیب الدین غازی رحمۃ اللہ علیہ کیٛاہ واٹھ چھُ، کیٛاہ توٲریٖخ چھُ، کتھ مقصدس پٮ۪ٹھ چھُ یہِ دۄہ انعقاد سپدان۔ اسہِ سۭتۍ چھِ بالخصوص کینٛہہ زائرین مختلف علاقو پٮ۪ٹھ یِتھ یتھ عرس مبارکس منٛز شرکت کرنہٕ خٲطرٕ اسہِ نظرِ گژھان۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش تہٕ زانو، یِم تہِ وٕچھن وٲلۍ ناظرین چھِ تِم واتناون یہِ پروگرام زیادٕ سے زیادٕ لُکن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے۔ السلام علیکم، السلام ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ بجبہارہ روزان، ہاؤسنگ کالونی بجبہارس منٛز۔ ییٚلہِ زن أسۍ جدی اجدادی بابا نصیب الدین غازیَس پٔتۍ کِنۍ ہمسایہِ ٲسۍ، أسۍ زیارت شریفس۔ تۄہہِ نِش چھُ زانُن آز یہِ دۄہ مناونہٕ چھُ یِوان، کتھ مقصدس؟ یُس یہِ دۄہ چھُ، اَمیُک مقصد اوس بابا نصیب الدین غازی سُنٛد یُتُے یوت، تِکیٛازِ یِم أمِس خلیفہٕ ٲسۍ، پانہٕ پیروکار ٲسۍ، تِمن دۄہن سۭتۍ سۭتۍ تِمن دۄہن لاوُڈ سپیکر آسان کینٛہہ۔ یِم ٲسۍ کہِ تبلیغ کران، دیٖنی تبلیغ، یِم ٲسۍ تُلان سۭتۍ پننٮ۪ن خلیفن، اَمہِ ساتہٕ یِم ڈول وایان، ٹیٖن ٲسۍ وایان۔ بنان ٲسۍ مسجد کٔرِتھ، صُبحن دِوان کٲم، شام بٲگۍ گژھان مسجد منٛز امام، یَس نماز پران۔ تہٕ یِم ٲسۍ تبلیغ دیٖن أتھۍ سۭتۍ کران، گام پتہٕ گام ٲسۍ یِم پھیران، تِکیٛازِ یُس یہِ ڈول مسلہٕ چھُ، یہِ ڈول چھُ سُے۔ یہِ ترٛوو نہٕ، تِکیٛازِ پٮ۪ٹھٕ ٲسۍ أمِس سۭتۍ یِوان یِم أمِس سۭتۍ پیروکار، چاہے خلیفہٕ ٲسۍ، تِم أمِس ٲسۍ خاص کر بابا نصیب غازیَس منٛز 1400 خلیفہٕ، یِم زن مُختٔلِف علاقن پھٔہلِتھ چھِ، کٔشیٖرِ ہٕنٛدۍ سٲرسٕے علاقن منٛز پھٔہلِتھ چھِ، تِم ٲسۍ عٲبِد، زٲہِد تہٕ عٲلِم۔ بِلکُل، تُہُنٛد وَنُن چھُ کہِ تَمہِ ساتہٕ ٲسۍ نہٕ لاوُڈ سپیٖکرز کینٛہہ، آز چھِ تِژھ ٹیکنالجی چھِ وٕنکیٚس جدیٖد دورٕچ۔ کیٛاہ آز کیٛاہ فلسفہٕ چھُ آز یہِ ڈول وَجاوُن یَتھ دۄہَس پٮ۪ٹھ؟ یہِ چھُ سُہ، وٕنکیٚنَس چھِ أسۍ وَنان، اَمیُک پیغام چھُ یہِ، یُس زَن اَسہِ پٔتِم بُزرگانِ دیٖنو اَسہِ وَتھ ہٲے اَتھ دیٖنَس کُن۔ أسۍ گٔے تَمہِ دیٖنہٕ نِش واریاہ پَتھ، تِکیٛازِ اَسہِ ٲسۍ تِم وَتہٕ، اَتھ چھِ فرماوان شیخ العالم، ییٚلہِ مالہِ آسن تِتھی کیران، ٹنٛگ ژوٚٹۍ پَپٮ۪ن ژیرن سۭتۍ۔ ماجہِ کورِ گرِ اَتھواس کٔرِتھ نیرن، دورا دِین غٲرن سۭتۍ۔ پَلو ہۄکھن تہٕ یَنٮ۪ن گژھن، تیٚلہِ مالہِ آسی وعدٕ راتھ۔ یہِ چھُ وٕنکیٚس سُے راج یُس وَنان وٕنکیٚس اِسلامس چھُ خطرٕ، تٔمۍ سٕنٛز لڑکی چھِ امریکہس منٛز۔ یُس وَنان جاپانس منٛز چھِ لڑکی تٔمِس، سُے وَنان ییٚتہِ چھُ اِسلامس خطرٕ۔ خطرٕ چھُنہٕ اَسہِ ییٚمہِ سۭتۍ کینٛہہ، یہِ چھُنہٕ شرک کینٛہہ۔ بہٕ چھُس وَنان، بہٕ زانن تیٚلہِ پروردگار، ییٚلہِ أسۍ واتو بابا نصیب الدین غازین۔ اَسہِ ٲس شاہِ ہمدانی یور وَتھ۔ أسۍ کیٛاہ ٲسۍ؟ جدی اجدادی ٲسۍ سٲری ییٚتہِ وُٹھِستانٕے یوت۔ اَسہِ چھِ مِنت یِمن بُزرگانِ دیٖنن، یِم اَسہِ دیٖن یور۔ یہِ ڈولُک فلسفہٕ چھُ مُختٔلِف لُکن ہُنٛد وَنُن چھُ کہِ اَتھ منٛز چھِ کینٛہہ ذِکرِ ہٕنٛدۍ فلسفہٕ آسان۔ کیٛاہ چھُ اَتھ منٛز؟ چھِ، أسۍ چھِ ڈول وایان، چھِ ٹاس، اَتھ چھِ وَنان پھلن نہ والہٕ، یَن نہ کانٛہہ۔ اگر تۄہہِ فِکرِ تَرِ یہِ، ؤلِو سا گٔژھِو جمع لُکو، ؤلِو گٔژھِو جمع۔ یِتھ پٲٹھۍ أسۍ ییٚلہِ ہور چھِ گژھان پتہٕ عربس منٛز حج کٔرِتھ کیٛاہ وَنان؟ لبیک اللہم لبیک، لا شریک لک۔ تَتہِ کیٛاہ کران چھِ أسۍ؟ خۄدایَس منٛز، أسۍ چھِ خۄدایا، أسۍ آیہِ جنت منٛز۔ یِتھَے پٲٹھۍ چھِ بابا نصیب الدین غازی سٕنٛز زیارتَس منٛز۔ ییٚتہِ کُس؟ ییٚتہِ چھُ بابا نصیب الدین غازی پانہٕ بِہِتھ۔ یِم چھِ حیات۔ تِکیٛازِ یِم چھِ حیات، تیٚلہِ تُہۍ وٕچھِو پانہٕ ییٚتہِ کیٛاہ لُکھ جمع گژھان۔ ساسہٕ بٔدۍ لُکھ چھِ یِوان۔ ییٚلہِ یِم زِندٕ چھِ، تیٚلے چھِ یِوان۔ مۄردَس نِش یی نہٕ کٕہٕنۍ۔ کانٛہہ کرامات ٲسِو زانان بابا نصیب؟ آ، بابا نصیب الدین غازی واریاہ کرامات۔ اکھ کرامات چھِ گژھان، بابا نصیب الدین غازی چھِ نیران لداخ کُن، یہِ ہسا تبلیغ کرنہٕ خٲطرٕ۔ بَٹہٕ کوٗٹ چھِ تُلان ژۄچہِ وور سۭتۍ، اکھ ژۄچہِ وور۔ کیٛاہ اوس یِہُنٛد غذا؟ ژۄچہِ وور چھِ یٔڈ گٔنڈِتھ آسان، تورٕ چھِ یِوان شیٚیہِ ریٚتۍ واپس، ژۄچہِ وور چھِ أتی آسان موٗجوٗدٕے۔ خلیفس أکِس پننِس چھِ گژھان نایہِ منٛز، اَتہِ تام چھِ آسان سفرس، أمِس چلان نایہِ منٛز برٛکھ، ییٚلہِ آبہٕ طوٗفان چھُ یِوان، خۄدایا مےٚ بچاو، اے بابا نصیٖر الدیٖن میانہِ پیٖرٕ کٔرۍ مےٚ بچاو، ناو سہلاب چھُ، یہِ طوٗفان چھُ یِتھ کٔنۍ۔ یِم چھِ تِم، یِہِنٛدۍ خلیفہٕ چھِ وٕنکیٚس تِم خلیفہٕ، یَتھ منٛز خاص کر بابا یوٗسف صٲب چھُ، بابا علاؤالدیٖن ریٖشی چھُ، بابا داوود لونی صٲب چھُ، اچھا، تِم اسباب صٲب چھِ۔ نہ حظ، اور چھِ کراماتن ہُنٛد شُمارا۔ کیٛاہ تقریٖبات چھِ یَتھ دۄہَس پٮ۪ٹھ انعقاد سپدان؟ یَتھ منٛز چھِ تقریٖبات، یَتھ چھِ یِوان لُکھ چھِ یِوان، زٲیریٖن چھِ یِوان، گۄڈٕنِکۍ پٲٹھۍ چھِ آسان ییٚتہِ شب خٲنی، پَتہٕ چھِ یِوان لۄکٕٹۍ دۄمٲلۍ۔ یُس آز اوس، آز چھِ آز بٔڑ دۄمٲلۍ۔ اَصلی یُس دۄہ چھُ بابا نصیٖر الدیٖن غازی چھُ، سُہ چھُ اَسہِ 26 جوٗن، 12 محرم۔ یُس زَن بابا نصیٖر الدیٖن غازی چھُ، یہِ چھُ یِوان أسۍ ماناوان رٮ۪وایت طور، اَمہِ دۄہ چھُ بابا نصیٖر الدیٖن غازی سٹارٹ کوٚرمُت یہِ، اَمے خٲطرٕ مِشن کوٚرمُت سٹارٹ۔ تَمہِ دۄہ تہِ چھا دَمالہِ؟ نہ، تَمہِ دۄہ چھُنہٕ اَسہِ محرم منٛز دَمالہِ کینٛہہ۔ تَمہِ دۄہ چھِ شب خٲبی یِوان کرنہٕ، کلام یہِ ختمِ مظلومات کرنہٕ۔ تَتھ منٛز چھِ بُزرگانِ دیٖن یِوان، یِم ییٚتہِ انعقاد کران ختمِ شریٖف۔ ییٚمہِ کہِ حوالہٕ کیٛاہ پیغام روزِ عوام الناسس تام، یِم زَن وٕنکیٚس یہِ پروگرام؟ یہِ یور ٲسِو یِوان، ییٚتہِ ٲسِو حٲصِل کران کینٛہہ۔ بِدعت مہٕ کٔرِو کھڑا کینٛہہ۔ ییٚتہِ چھِ لُکھ وَنان، ہے، یہِ چھُ شرک، شرک۔ شرک چھُنہٕ کینٛہہ۔ أسۍ چھِ مٲلِس، مول چھُ اَسہِ ناراض۔ گۄڈٕ شرک چھِ اَسہِ یِہوٚے۔ کٔمِس مٲلِس اولادَس مٲلِس چھُ نیٚچوٗ پَنُن سۭتۍ وٕنکیٚنَس؟ کُس بوے چھُ بٲیِس ہمدرد وٕنکیٚنَس؟ کُس گَرِ چھُ بٲیِس سۭتۍ؟ أسۍ ٲسۍ شرک وَنان کَس؟ یہِ چھُ شرک، یہِ چھُ، اگر نہٕ اَسہِ یہِ پردٕ کَرِ، اَسہِ کَرِ نہٕ کٕہٕنۍ۔ برونٛٹھ ٲسا یِتھَے کٔنۍ برونٛٹھ پیٚٹھۍ ناوان کینٛہہ تبدیٖلی سپدے کُنہِ حِساب؟ تبدیٖلی سپدے واریاہ، یَتھ منٛز گٔے کینٛہہ بِدعت گٔے شروٗعات، بِدعت گٔے مطلب یہِ گوٚو نا، عام لُکھ چھِ وَنان، ہے، یِم کیٛاہ کَران اَتہِ؟ لُکھ بَنے بد اعتقاد، تِمَن چھَنہٕ پَیی أسۍ کیٛاہ کَران۔ فرماوان ٹوٹھ نبی، ییٚمِس صحابہ کرامن ہُنٛد محبت آسہِ، تٔمِس چھُ میون محبت۔ ییٚمِس یِمن اولیاء کرامن ہُنٛد حسد آسہِ، تٔمِس چھُ تِہُنٛد حسد۔ تِکیٛازِ یہِ چھُ وَنان، ان اولیاء لا خوف ولا هم يحزنون۔ أسۍ کیٛاہ وَنان تیٚلہِ؟ آز اَسہِ وٕنکیٚس مول موج ناراض، بوے ناراض، بیٚنہِ ناراض۔ کُس بوے چھُ کٲنٛسہِ سیوٚد؟ أسۍ چھِ وٕنکیٚن بِہارٮ۪ن یِوان جاے گژھان۔ اگر بوے مُصیٖبت سۭتۍ کینٛہہ سۭتۍ چھِ وٕنکیٚس جموں کشمیر وقف بورڈٕکۍ کینٛہہ ذِمہٕ داران شخصیت، یِم زَن وقتاً فوقتاً زیارت شریفس منٛز روٗزِتھ پنٕنۍ خدمت انجام چھِ دِوان۔ یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش، زانو مختصرن آز عرس مبارک کہِ حوالہٕ۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ، آز یژھو زانُن یہِ عرس مبارک مناونہٕ چھُ یِوان، کیٛاہ خیالات روزِ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ أسۍ چھِ زیارت شریف جناب حضرت بابا نصیر الدین غازی رحمۃ اللہ بجبیارہ پٮ۪ٹھ تۄہہِ سۭتۍ مُخٲطِب سپدان۔ یُس زن یہِ عرس مبارک تُہۍ وٕنکیٚن وٕچھان چھِو، یہِ رٮ۪وایتی دمالہِ ہُنٛد پروگرام، یہِ چھُ حضرت بابا نصیر الدین غازی رحمۃ اللہ صٲبن ڈول واینومُت۔ تۄہہِ مےٚ وُنۍ تہِ ووٚن مےٚ امہِ برونٛٹھ تہِ، أمِس اوس خلیفہ اکھ، تٔمِس سۭتۍ ٲسۍ یِم وایناوان یہِ ڈول تاکہِ لوٗکھ جمع کرنہٕ خٲطرٕ۔ پتہٕ ٲسۍ تِمن لوٗکن دیٖن اسلامُک تبلیغ کران، دیٖن اسلام کران۔ أمۍ سٕنٛدۍ اتھ چھِ واریاہ مشرف بہ اسلام سپٕدمٕتۍ لوٗکھ تہِ، یِمن زن کُفرستان اوس چلان۔ اور یُس زن أسۍ وٕنکیٚن یہِ پروگرام وٕچھان چھِو تُہۍ ییٚتٮ۪ن دمالہِ ہُنٛد پروگرام، یہِ چھُ اَسہِ یاد دِوان تازٕ کٔرِتھ کہِ بابا نصیر الدین غازی رحمۃ اللہ کیٛاہ چھُ اوسمُت کران اَمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ ڈول وایان چھُ۔ وٕنکیٚنُک چھُ، تۄہہِ چھو وٕنکیٚنٕچ پَے، وٕنکیٚنٕکۍ حالات تہِ کِتھۍ چھِ، کیٛاہ چھِ۔ تہٕ وٕنکیٚن چھُ ڈرگسس منٛز چھِ مُبتلا، چرسس منٛز، شرابس منٛز چھِ لوٗکھ مُبتلا، وٕنکیٚن چھِ بے حیٲیی، وٕنکیٚن چھُنہٕ نیٚچوٗ مٲلۍ سُنٛد مانان، مول چھُ نیٚچوۍ سُنٛد سہل سہل مانان۔ وٕنکیٚن چھُ یُس یہِ بدحیٲیی گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ یِمو چھِ یِہوٚے دوٗر کٔرمٕژ، یِمو چھِ دیٖنس کُن أنۍمٕتۍ لوٗکھ۔ اَسہِ پَزِ وٕنکیٚن وٕچھُن، یُس زَن مطلب یُس یہِ وٕنکیٚن ییٚتہِ ڈول واینووُکھ، یہِ دمٲلۍ، یہِ رٮ۪وٲیتی دمٲلۍ گٔے، اَسہِ پَزِ ہوٚتھ کُن گژھُن۔ یہِ کَمہِ خٲطرٕ؟ اَسہِ پَزِ أتھۍ زیادٕ ژَلُن کہِ اَسہِ تہِ کَرِ اللہ تعالیٰ ہدایت، اَمہِ کہِ برکت کَرِ ہدایت پروردگار کریم۔ وٕنکیٚن یُس زَن نوجوان نسل چھُ، کینٛہہ واریاہ نوجوان چھِ تِم یِم بھٹکیمٕتۍ چھِ اَمہِ نِش، دیٖنِ اسلام نِش۔ اللہ تبارک و تعالیٰ بوٗزِن، ییٚمے عرسہِ مبارک کہِ پاسہٕ یِن تِم تہِ یَتھ دیٖنہِ خدمت، دیٖنِ اسلامس کُن اور مسجدن کُن لٲگنَکھ پروردگار کریم أزکہِ دُہٕکۍ پاسہٕ، وٕنکیٚن وقتٕکۍ پاسہٕ۔ أسۍ اگر کتھ کرو جموں کشمیر وقف بورڈ طرفہٕ کم انتظام ٲسۍ؟ جموں کشمیر وقف بورڈ کہِ طرفہٕ ٲسۍ زبردست انتظامات آمٕتۍ کرنہٕ۔ تریشہِ ہُنٛد اوس، جوٗسُک اوس، اَسہِ اوس دۄد اوٚنمُت، لٔسۍ بنٲومٕژ، سۄ تہِ دِژ اَسہِ، پاورُک اوس، میٹِنٛگ ٲس، سورُے۔ حالانکہِ چھِ وٕنکیٚن یہِ انڈر ؤرٕک زیارت، یَتھ گٔے وٕنکیٚن 7-8 رٮ۪تھ گٔے وٕنکیٚن، تُہۍ چھِو پانہٕ تہِ وٕچھان، یہِ چھُ وٕنکیٚن بنٛد، نٮ۪صٕف چھِ یہِ بنٛد وٕنکیٚن زیارت، انڈر ؤرٕک چھِ، مگر پھر بھی اوس وٕنکیٚن اَسہِ چھُ کنسٔرن ایڈمنسٹریٹر فیاض احمد رٲتھٕر صٲب، ییٚمۍ زَن پَنُن ٹیٖم تہِ یور سوٗز، شانہٕ بہ شانہٕ چھِ تِم وٕنکیٚن تہِ اَسہِ سۭتۍ کھڑا۔ تہٕ اَدٕ چھِ أسۍ وٕنکیٚن لوکل پانہٕ ؤنۍ اُکُن یِکُن ہٮ۪کان نیٖرِتھ، یُس زَن لوکل ٹیٖم اَسہِ وٕنکیٚن اورُک وقفُک چھُ، وقفَن کوٚر زبردست۔ بیٚیہِ چھُ خصوٗصاً یَنہٕ پٮ۪ٹھ اَسہِ ڈاکٹر سید درخشان ربی صاحبہ یَتھ منٛز آیہِ، تَنہٕ وٕچھ وقف بورڈ چار چاند یِوان۔ تُہۍ ٲسِو پانہٕ تہِ وٕچھان، تُہۍ چھِو دیہاتَن پھیران پانہٕ، تُہۍ چھِو پانہٕ تہِ وٕچھان کہِ ییٚتٮ۪ن تہِ وٕنکیٚن درگاہ چھِ جموں کشمیر وقف بورڈٕچ یا زیارت شریف چھِ، سۄ چھِ وٕنکیٚن تعمیٖر نوَس منٛز چلان۔ تِمن جایَن، یِمن جایَن وُمرِ کٲم ٲس گٔمٕژ، تِمن جایَن گٔے کٲم۔ یہِ چھِ سورُے بنسبتِ جناب ڈاکٹر سید درخشان ربی صاحبہ سُنٛد کھول کہِ تٔمی کوٚر یہِ سورُے۔ وٕنکیٚن چھِ تِہنٛدے سۭتۍ اَسہِ سورُے وقف بورڈ۔ تٔمی چھِ، تٔمۍ سٕنٛدِ ہدایَن پٮ۪ٹھ چھِ أسۍ وٕنکیٚن کٲم کران کہِ لوٗکن گژھِ نہٕ کانٛہہ سختی یِنۍ، یِم زن زٲیریٖن چھِ یور یِوان، عقیٖدت مند چھِ یِوان یور، یِمن گژھِ نہٕ کُنہِ قٕسمُک سختی یِنۍ، کُنہِ قٕسمُک مُشکلات درپیش یُن۔ تَوٕ موٗجوٗب چھِ شانہٕ بہ شانہٕ کانٛہہ انتظام آسان تھٲومٕتۍ۔ اور انشاءاللہ، انشاءاللہ الرحمن، تہٕ مےٚ چھُ باسان خۄدایَن تھوٚو عزت، خۄدایَن کٔر دستگیٖری اَسہِ تہٕ تۄہہِ تہِ کٔرِو دستگیٖری۔ انشاءاللہ۔ تہٕ یہِ ووت وٕنکیٚن ٲخرس پٮ۪ٹھ کیٛاہ پیغام روزِ یہِ عرس مبارک مدنظر تھٲوِتھ یِم زن وٕنکیٚس یہِ پروگرام وٕچھان؟ ٲخرس پٮ۪ٹھ چھُ یِہوٚے پروگرام کہِ یِمن عرسہِ مُبارکن منٛز چھِ لُکن گُزٲرِش یِوان کرنہٕ، تِم گژھن حصہٕ نِنۍ، مرد زن گژھن یِمن حصہٕ نِنۍ، یِمن عرسہِ مُبارکن۔ کیازِ یِمن جاین چھِ گژھان دعایہ مجلسن ہُنٛد اہتمام چھُ گژھان، یِمن جاین چھِ کلمات یِوان پرنہٕ، تہلِلات تسبیحات چھِ یِمن جاین یِوان پرنہٕ اور دعا چھُ قبوٗل ہٮ۪کان گٔژھِتھ۔ اللہ تعالیٰ چھُ دعا کران قبوٗل۔ پروردگار کریٖمس منٛگن یِمن زیارتن پٮ۪ٹھ اور وساطت چھِ دِوان جناب حضرت بابا نصیر غازی رحمۃ اللہ صٲب یا اولیاء اللہ ہٕنٛز وساطت چھِ دِوان، اللہ تعالیٰ چھُ قبوٗل کران۔ لُکن چھِ یِہوٚے گُزٲرِش یِوان سانہِ طرفہٕ۔ چلو شُکریہ ناظریٖن، یہِ اوس أزیُک خاص شُمارٕ عرس مُبارک ابوالفقراء حضرت بابا نصیر الدین غازی رحمۃ اللہ علیہ، یُس زن آز مناونہٕ چھُ یِوان 14 جوٗن 2026 بروز آتھوار، عقیدت و احترام سان۔ تۄہہِ تھاوو چتھ زِ پوٗرٕ ضلعہٕ پٮ۪ٹھ چھِ لُکھ یتھ عرس مُبارکس منٛز شرکت کران، ساسن ہٕنٛدِس تعدادس منٛز دوٗر دراز علاقہٕ پٮ۪ٹھ لُکھ یتھ عرس مُبارکس منٛز شرکت کرنہٕ خٲطرٕ عقیدت مندان جوش و خروش سان اسہِ نظرِ گژھان۔ دمالہِ سۭتۍ سۭتۍ چھُ مُختٔلِف تِمن دیٖنی رسوٗماتن ہُنٛد اہتمام سپدان۔ یِہوٚے پیغام چھُ اِنسٲنیتُک، ماے محبتُک، یکسانیتُک تہٕ مِلژارُک۔ تِہُنٛد وَنُن چھُ یہِ کہِ بابا نصیر الدین غازی رحمۃ اللہ علیہ چھِ پانہٕ ڈول وایناوان، ڈول پیٹناوان اور تَمہِ پتہٕ سُہ درس دِوان دیٖنُک، یکسانیتُک، اتحادُک، ماے محبتُک تہٕ مِلژارُک تہٕ خۄدا پرٛزناونُک درس دِوان ٲسۍ۔ یہِ چھُ اَسہِ خاص پروگرام اور روٗزِو مزیٖد زانکٲری خٲطرٕ جُڑِتھ۔ اُمید چھم کہِ یہِ پروگرام آسہِ سٮ۪ٹھاہ پسنٛد آمُت اور پسنٛد یِنس سۭتۍ سۭتۍ واتناوان زیادٕ سے زیادٕ لُکن تام۔ ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ مےٚ سۭتۍ میٲنِس کیمرا مین اشفاق صٲبس سۭتۍ اجازت۔ مزیٖد جانکٲری خٲطرٕ گژھِ مُلاقات بیٚیہِ أکِس خاص پروگرامس سۭتۍ۔ روٗزِو وٕچھان وَسان صوٗفیزم۔ اجازت۔ السلام علیکم۔